سر، مےٚ نہ حظ کارڈ سۭتی حظ۔ سرٹِفِکیٹ حظ چھِم سۭتۍ تہٕ بیٚیہِ حظ چھِم یہِ پاس بُک تہِ حظ پَنُن سۭتۍ۔ مےٚ حظ دوٚپ تُہۍ ما ترٛٲیِو کینٛژھا۔ ہا، مُجہِ دالا، کیٛاہ چھُکھ وَنان ژٕ؟ ژٕ چھُکھ مےٚ اِنٹروِو دِنہِ یور؟ پاس بُک ہٮ۪تھ چھَس پَگاہ یور۔ تہٕ پَتہٕ کَڑَتھ بہٕ یَپٲرۍ بہٕ واپَس، وۄنۍ گٔژھی، وٲتۍ مےٚ پاسٕے۔ ہے سر، سوری حظ، سوری، مےٚ حظ گٔے غلطی حظ گٔے سر، وۄنۍ دِیِو معٲفی حظ، کینٛہہ نہ حظ چھُ پَرواے، بہٕ حظ دِمہٕ اِنٹروِو۔ بیٚیہِ چھِ لاگان یہِ نخرٕ۔ اوکے۔